السلام علیکم سامعیٖن، بہٕ چھُس تُہُنٛد میزبان محمد عتیٖق بٹ۔ وقتاً فوقتاً چھُس تۄہہِ برونٛٹھ کَنہِ پیش سپدان۔ کینٛژھن جان صوٗفی بُزرگن سۭتۍ چھِ سون مُلاقات سپدان۔ وٕنکیٚس چھِ أسۍ آمٕتۍ جان أکِس جایہِ، نٲیِد کھَے منٛزپوٗرَس چھِ وَنان۔ ییٚتہِ چھُ اَسہِ صوٗفی بُزرگ اَکھ، یِمو پَنٕنۍ شٲعری تہِ چھِ کٔرمٕژ تہٕ کینٛہہ ٹایم برونٛٹھٕے چھِ یِہٕنٛز کِتاب آمٕژ چھاپنہٕ تہٕ ییٚمِس ناو چھُ بشیٖر احمد لون صٲب۔ تہٕ مۄختصرن کَرو أسۍ یِمَن سۭتۍ کَتھ، یہِ کَتھ تہٕ یِمَن کیٛاہ چھِ رہبر روٗزمُت، کَتھ جایہِ چھِ وٲتۍمٕتۍ تہٕ کَتھ جایہِ چھِ بیٖٹھمٕتۍ۔ ؤلِو یِمنٕے سۭتۍ کَرو أسۍ مُلاقات۔ السلام علیکم سر۔ السلام علیکم۔ ٹھیٖک چھِ حظ؟ اَصٕل پٲٹھۍ؟ ٹھیٖک، خۄش پٲٹھۍ، اَصٕل پٲٹھۍ؟ ٹھیٖک۔ الحمدللہ۔ بہٕ چھُسو گۄڈٕنیتھٕے پرٛژھو تۄہہِ بہٕ ناو تہٕ کَتہِ چھُو روزان، کَتہِ چھُو بَسان وٕنکیٚنَس؟ حضرت، یَتھ چھِ وَنان نٲیِد کھَے منٛزپوٗرَس۔ اچھا، منٛزپوٗرہ۔ أتی چھِ أسۍ بَسان تہِ تہٕ أتی چھِ أسۍ زامٕتۍ۔ اچھا، اچھا، ییٚتی چھُو زامٕتۍ۔ ییٚتی چھِ زامٕتۍ۔ اچھا، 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 اچھا۔ اچھا، مےٚ ؤنۍتو تُہۍ جِناب، تۄہہِ چھُو یہِ أچھ کِنۍ زیادٕ پیوٚمُت، یہِ تِمرا اَکھ، یہِ کَر پٮ۪ٹھ چھُ پیٚمٕژ؟ اثر گوٚو مےٚ اَتھ کُنَتھ، لۄکچار پٮ۪ٹھٕے اوسُس بہٕ اَتھ سۭتۍ۔ مطلب، اچھا۔ ییٚتہِ ٲس گژھان یِم محفلہِ خانٛدرَن منٛز یا کُنہِ جایہِ پیٖر آسہِ ہے یا کانٛہہ محفل گژھِ ہے، اکثر ٲسۍ اَسہِ یہِ آسان ییٚتہِ نیران۔ وۄتھُن بِہُن یِمَن سۭتۍ۔ وۄتھُن بِہُن اوس۔ وۄتھُن، آ، بِلکُل، مطلب، پَتہٕ ٲسۍ أسۍ تہِ گژھان اَتھ منٛز، بہٕ تہِ اوسُس اَتھ منٛز اَکھ سِنٛگرا بَنان۔ بہٕ اوسُس نوٚٹ وایان، اَتھ منٛز اوس مےٚ ییٚکیٛاہ یَتھ سۭتۍ چھُ مےٚ یہِ حَبہٕ صٲب تہِ، یہِ تہِ اوس اَتھ منٛز اَسہِ آسان۔ تہٕ اکثر اوسُس بہٕ پانہٕ تہِ نوٚٹ وایان، پَتہٕ اوس یہِ، بہٕ ٲسۍ ییٚتہِ چھَکٕرۍ بہٕ آسان ییٚتہِ حظ یِمَن سۭتۍ۔ تہٕ اوس مےٚ لۄکچار پٮ۪ٹھَے اَتھ کُن، وُنہِ نیٚدرَس کُن، اَتھ کُن وغیرہ اوسُس بہٕ یِمَن محفلَن منٛز گژھان۔ پَتہٕ گوٚو اَتھ منٛز واقعہ اَکھ، یہِ مےٚ گوٚو خانٛدر، 77 منٛز گوٚو مےٚ خانٛدر لۄکچارسٕے منٛز۔ تَمہِ ساتہٕ اوسُس بہٕ 13 وُہُر یا آسہٕ ہا 14 وُہُر، ییٚلہِ مےٚ خانٛدر گوٚو۔ خانٛدرٕ پَتہٕ چیٖز چھِ 77چ دٔلیٖل۔ 77 منٛز، اَتھ منٛز ٲسۍ مےٚ یِم ڈانٛگر پورِکۍ یِم کھووٕرۍ، اَتھ منٛز ٲسۍ مےٚ گژھان پۄپھتٕر ہٲر تہٕ یہِ ہسا یہِ بیٚیہِ پِتٕر ہٲر لال سید آرگٔوِس نِش۔ اچھا، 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 اچھا۔ تہٕ مےٚ تہِ گٔے یِہے کَتھ ہِش۔ گوٚو خانٛدارنہِ ہِنٛدۍ بٲے چھِ ٲسمٕتۍ تور گژھان، بِلکُل۔ لال صٲب آرگٔوِس۔ آرگٔوِس نِش، آ۔ اچھا، اچھا، اچھا۔ تہٕ مےٚ تہِ گٔے تَمہِ سۭتۍ یِہے کَتھ ہِش گٔے مےٚ تہِ۔ اچھا۔ ہے، بہٕ تہِ گژھٕ ہا أمِس لال صٲبَس نِش، گژھٕ ہا بہٕ تہِ۔ زانہٕ ہا نہٕ ہُتھ پٲٹھۍ کینٛہہ۔ مےٚ گٔے یِہے گَنے ہِش۔ مےٚ ووٚن یِمَن، مےٚ زِ مےٚ تہِ نیٖتو تُہۍ پانَس سۭتۍ۔ یِمو کوٚر یِہوٚے ناگورا آزٕے ہیوٗ۔ مطلب، یِم ٲسۍ مےٚ زِٹھی پانَس، بہٕ اوسُس لۄکٹُے۔ یِمو دیُت مےٚ اَتھ توجہ تہِ تَمہِ آیہِ کینٛہہ۔ اچھا۔ مےٚ گوٚو یِہوٚے جُنوٗنا ہیوٗ۔ اَکہِ دۄہ بہٕ درٛاس پانَے آتھوارِ دۄہ تہٕ گوس۔ ووتُس لال صٲبَس نِش۔ کٔر سلام، خٲر پٲٹھۍ، کَتہِ چھُکھ آسان؟ وَنیو مےٚ سٹوری، مےٚ زِ یِتھ پٲٹھۍ حظ چھِ، پَتہٕ چھُم خانٛدر یِتھ پٲٹھۍ، پَتہٕ آیناو أمِس ووٚنمُت، مےٚ زِ ژےٚ حظ چھِ تِم یِوان یور۔ اچھا، کَتہِ اوسُکھ؟ مےٚ زِ دِژٲمٕژ نظرا وظرا۔ أمۍ کٔر کٲم، اَتہِ ٲسۍ یِم بَتا وَتا دِوان، اَتہِ اوس چَلان لنٛگر وَنٛگر تہٕ کھیوٚو مےٚ بَتا وَتا تہٕ بیٚیہِ ہیوٚت مےٚ أمِس پنٛنہِ خٲطرٕ کیٛاہ تامَتھ دٲے خٲرا وٲے خٲرا۔ گوٚو یہِ آتھوار۔ بیٛاکھ منٛزٕ گوٚو ہفتہٕ تہٕ ہفتہٕ بعد گوس بہٕ بیٚیہِ۔ اچھا۔ کٔر أمِس سۭتۍ سلام خٲر پٲٹھۍ تہٕ مےٚ ؤنۍ أمِس، مےٚ حظ ٲس ژےٚ سۭتۍ کَتھ کَرٕنۍ۔ تہٕ یہِ ہسا یہِ، دوٚپُن، "اَدٕ کَر۔" مےٚ حظ گوٚژھ کینٛہہ راہہِ نبی چھِ وَتھا گٔژھ مےٚ، بہٕ حظ کَرٕ اَتھ سۭتۍ زیٖر زیٖر۔ بہرحال، شُکُر خۄدایَس کُن، أمۍ تُل، تٔمِس اوس کمرٕ اَکھ، اَتھ اوس وَرَنڈا بَنٲیِتھ تہٕ یہِ سُہ وُرُسی بَنٲیِتھ۔ یہِ اوس اَکہِ اَندٕ اَتھ لۄکٹُے کمرٕ نامو اَتھ، یَتھ منٛز وُرُسی ٲس، بیٚکہِ اَندٕ اوس ہال، یَتھ منٛز یہِ بیٚہوان اوس، بیٚیہِ ٲسۍ بیٚہوان سٲلِم أتی، زائرین ٲسۍ أتی بیٚہوان۔ توٚر یہِ اوکُنَتھ تہٕ وَنٮ۪ن مےٚ کَتھ، دوٚپُن، "کَر ژٕ حالَس یِتھ پٲٹھۍ۔" تہٕ یہِ چھِ 78 منٛز کَتھ۔ 78 پٮ۪ٹھ روٗدُس پَتہٕ اَتھ چیٖزَس سۭتۍ لٲے کھوے تھاوان۔ اچھا، تُہۍ چھِو گوٚمُتۍ اَکہِ آتھوارِ اور، بیٚکہِ آتھوارِ دِژنو تۄہہِ أمۍ کَتھ۔ بِلکُل۔ دَپان ہے، اَتھ چھُ واریاہ ٹایم لَگان کَتھ رَٹنَس دِنَس منٛز، یوٚتام نہٕ پیٖرَس تہِ سرخم گژھِ، یہِ طٲلب کیُتھ چھُ تہٕ یوٗتاہ جلدی، جلد بٲزی منٛز جلدی کیٛازِ دِژوٕ تۄہہِ یہِ کَتھ؟ یہِ کیٛاہ؟ لال صٲبُن مِزاج اوس، چھُ سُہ الگٕے اَکھ مِزاج اَکھ۔ سُہ اوس، اَتھ منٛز اوس سُہ واریاہ نرم۔ اچھا، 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 اچھا۔ اَتھ منٛز اوس سُہ واریاہ نرم۔ مطلب، یِتھ پٲٹھۍ زَن گژھان چھُ پیٖرَس، پَتہٕ چھُ سُہ دَپان، وٕچھ بہٕ أمۍ سُنٛد طریٖقہٕ، پَتہٕ وٕچھ أمِس کٔر یہِ ہسا یہِ اَزماوَن، پَتہٕ کَرَس وَزَن۔ تہِ اوس نہٕ تٔمِس کینٛہہ۔ مگر اَکھ چیٖز اوس تٔمِس اَتھ منٛز یہِ چیٖز، سُہ اوس نہٕ تیوٗت گُرِس دِوان کھسنہٕ اِنسانَس کینٛہہ۔ ییٚلہِ تٔمِس سُہ گُرۍ سوار یی ہے، سُہ اوس وارٕ وارَے کھالان، تِکیٛازِ سُہ اوس کَران تٔمِس شروٗع پَتہٕ وارٕ وارٕ پٮ۪ٹھٕے، تِکیٛازِ اَتھ منٛز یی زِ بیٛاکھ کَتھ اَکھ، أتھۍ منٛز گٔے مےٚ یہِ، بہٕ گوس بٮ۪مار۔ مےٚ ہسا یہِ کوٚرُن یٔڈ تکلیٖف تہٕ مےٚ ہسا گوٚو اَتھ منٛز پَر أنٛدرِم، یَتھ مےٚ پَتہٕ سٔرجری گٔے۔ اچھا۔ پَتہٕ گٔے أمِس میون یہِ ہیہَر باب تہٕ بیٚیہِ میون مول۔ یہِ چھا کَتھِ برونٛٹھ گوٚمُت یہِ واقعہ کِنہٕ کَتھِ پَتہٕ؟ یہِ گوٚو کَتھِ پَتہٕ۔ اچھا، کَتھِ پَتہٕ۔ کَتھِ پَتہٕ گوٚو مےٚ یہِ واقعہ۔ تہٕ مےٚ آیہِ اَتھ منٛز سٔرجری۔ پَتہٕ گوٚو أمِس میون مول، تِکیٛازِ نَمَن ٲس لٔجمٕژ، میٲنِس مٲلِس تہٕ ماجہِ ٲس لٔجمٕژ پَتہ، یہِ ہسا چھُ، أمِس چھُ کیٛاہ تھوٚمُت، کیٛاہ تھوٚمُت، یہِ ما چھُ پَتہ یِمَن۔ تہٕ یہِ ہسا یہِ، أمِس گٔے میون مول تہٕ میون ہیہَر باب۔ ووٚنہَس، "ہے، یہِ چھُ لۄکُٹ۔" گوٚو تُہُنٛد مول پَتہٕ اور؟ آ۔ دَپہَس، "یہِ ترٛٲوِن واپسٕے۔" أمۍ ووٚن، دوٚپ أمِس، یہِ صٲب چھِ ہُتھ کَتھِ دِوان جواب، مطلب، یہِ جلدی کیٛازِ گٔے؟ تہٕ یہِ گوٚو أمِس، یہِ ہسا میون مول تہٕ بیٚیہِ میون ہیہَر باب، دوٚپہَس، "یہِ حظ چھُ لۄکُٹ، یہِ چھُ وٲنٛسہِ تہِ لۄکُٹ، یہِ نہ حظ لَگہِ ہے نہٕ وٕنہِ کَتھِ کینٛہہ۔" تِہُنٛد جواب، لال صٲبُن جواب چھُ تِمَن۔ دوٚپُن، "ہے، تیوٗت چھُنہٕ کینٛہہ، یہِ اَتھ نہ سا چھُنہٕ تہِ کینٛہہ، ییٚمہِ سۭتۍ أمِس خطرات واتہِ۔ مےٚ نہ سا چھُنہٕ أمِس تہِ ووٚنمُت کینٛہہ، ییٚمہِ سۭتۍ ہسا أمِس بٕتھِ مسلہٕ گژھِ۔" اچھا، اچھا، اچھا۔ یہِ ہسا چھُ وٕنہِ أمِس، کٲشِر پٲٹھۍ، بہٕ ہسا أمِس یِہوٚے پھَش ہیوٗ دِوان۔ یِتھ پٲٹھۍ اَکھ کانٛہہ یِوان چھُ کٲنٛسہِ کران مٲلِش، دَپان سُہ یہِ وارٕ وارٕ ہے کٔرۍ زِ۔ تِتھَے پٲٹھۍ مٲلِش ہنا اوس سُہ کران، آ۔ اچھا، پَتہٕ کیٛاہ سَپدیو اَتھ منٛز؟ تَمہِ پَتہٕ سَپدیو یہِ چیٖز، بہٕ اوسُس تٔمِس نِش روٗدُس بہٕ یِوان گژھان، ییٖتِس کالس سُہ نیٚمہِ دُنیا درٛاو۔ اچھا۔ آ، یہِ درٛاو 87 منٛز۔ 87۔ 87 تام اوسُس بہٕ أمِس سۭتۍ پَکان، یِوان، گژھان۔ یَپٲرۍ سُہ آسہِ ہے، تَپٲرۍ اوسُس بہٕ تہِ آسان۔ کۭتیٛاہَن ؤرۍیَن ٲسِو لال صٲبَس، بظٲہِر کۭتیٛاہَن ؤرۍیَن ٲسۍ لال صٲبَس؟ کٔرۍتو تُہۍ حِساب، 68، یہِ ہسا یہِ، 68 پٮ۪ٹھ کٔرۍتو تُہۍ 87 تام۔ گوٚو 8-10 ؤری گٔے۔ 8-10 ؤری، آ۔ اچھا، 8-10 ؤری۔ 8-10 ؤری۔ 8-10 ؤرۍیَن منٛز اوس مےٚ یہِ چیٖز، بہٕ اوسُس چلاوان ٹانٛگہٕ۔ اچھا۔ اَسہِ اوس ٹانٛگہٕ، اوس اَسہِ لۄکچارَس برونٛٹھ اوس ییٚتہِ ٹانٛگہٕ یۄس گَرَس آسہِ ہے، سُہ اوس یِوان باسان یِہوٚے زَن وٕنکیٚنُک سُہ یِہوٚے، یۄس زَن زٕ گاڑِ، ترٛےٚ گاڑِ آسہٕ۔ اچھا، لالہ۔ تہٕ آ، اَسہِ تہِ ٲس ٹانٛگہٕ ہنا۔ تہٕ اوس مول چلاوان ٹانٛگہٕ تہٕ بہرحال سُہ ییٚلہِ ٹانٛگہٕ نِش یہِ بُجَر تٔمِس آو تہٕ ٹانٛگہٕ روٚٹ مےٚ۔ بہٕ اوسُس ٹانٛگہٕ چلاوان، بہٕ اوسُس بوزان ییٚلہِ ہسا لال صٲب یور کُنہِ جایہِ یی ہے، ییٚتہِ ٲسۍ تٔمِس واریاہ طٲلب۔ وٕنکیٚس یُس مےٚ یہِ ہسا رہبر چھُ، یہِ تہِ اوس تٔمِس طٲلبٕے۔ تہٕ محمد صٲب پُشوٲرۍ، یہِ تہِ اوس طٲلبٕے۔ یِم ٲسۍ واریاہ ٲسۍ أمِس طٲلبٕے۔ تہٕ یہِ ہسا یہِ، بہٕ تہِ اوسُس تَمہِ ساتہٕ، مٲنۍتو تُہۍ، اَکہِ قٕسمہٕ أمۍ سُنٛد چپلہِ کھورٕے مٲنۍتوس یا أمۍ سُنٛد یہِ مٲنۍتو کانٛہہ یہِ تیُتھ اِنسانا یُس زَن أمۍ سُنٛد خدمت گُزار۔ گوٚو، یہِ چھُ لال صٲبَن کُل لوگمُت۔ بِلکُل۔ لال صٲبَن چھُ کُل لوگمُت۔ اگر بظٲہِر تِمَن سۭتۍ 10 ؤرۍیَن تُہۍ ؤتھِو بیٖٹھِو، تٕہٕنٛز کراماتھا ما چھو کانٛہہ یاد آسہِ تِژھ، یُس أسۍ سامعیٖنَن أسۍ بوزناوو؟ کرامات گٔے اَکہِ دۄہ، أسۍ چھِ أمِس، یُس زَن مےٚ یہِ چھُ رہبر، أمۍ سٕنٛدِسٕے پیٚترِس بٲے سٕنٛدۍ چھِ أسۍ سٲلِم بِہِتھ۔ اَتھ منٛز چھِ ڈانٛگر پوٗرۍ تہِ، اَتھ منٛز چھِ یہِ ہسا یہِ ییٚتِکۍ حظ، کۄپوارِکۍ تہِ۔ أسۍ چھِ 10-13 نفر اَتہِ بِہِتھ۔ أمۍ کٔر کٲم، أمِس اوس چلان بنڈار، اَکہِ قٕسمہٕ نیاز اوس أمِس چلان۔ أمۍ دوٚپ شامنٕے بٲگۍ، ووٚن أمِس صٲحبہِ خانَس، أمِس یہِ ہسا وۄستہٕ کٔرِم چھُ أمِس ناو، أمِس دوٚپنَس، "شیرناو سا ژٕ بَتہٕ۔" یہِ کَتھ جایہِ؟ کونہِ پوٗرہ۔ کونہِ پوٗرہ، اَسہِ ییٚتی نٔے، اچھا، یہِ ہسا ییٚتہِ عبداللہ صٲب چھُ، بِلکُل، ییٚتی ییٚتہِ عبداللہ صٲب چھُ، تُہُنٛد دوٚیِم برابر۔ بِلکُل، ییٚتہِ سُہ بسان چھُ، أمۍ سُنٛدُے پیٚتُر بوے۔ یہِ تہِ اوس تَتھ منٛز۔ تہٕ یہِ ہسا یہِ، أمۍ دوٚپ لال صٲبَن أمِس، دوٚپنَس، "شیرناو سا ژٕ بَتہٕ۔" اچھا۔ ہُمۍ شیرنو بَتہٕ، اَسہِ ووٚنُس، "ہے سُلے کیٛازِ؟" دوٚپ، "نہ، تُہۍ کھیٚیِو بَتہٕ۔" پانہٕ تہِ کھیوٚن۔ دوٚپُن، "أسۍ کھٮ۪مو بَتہٕ۔" أمِس دوٚپُن، یُس یہِ ہسا یہِ صٲحِب خان چھُ، أمِس دوٚپُن، "ژٕ کھیٚزٮ۪ن بَتہٕ کِہیٖنۍ۔" کِہیٖنۍ۔ بہرحال، اَسہِ مۄکلوو بَتہٕ کھٮ۪تھ، نیٚبٕرۍ کِنۍ آیہِ ٹرٛک سُدرٕ کوٹ پٮ۪ٹھ۔ سُدرٕ کوٹ پٮ۪ٹھ آیہِ ٹرٛک۔ دوٚپُس، "ہے، أسۍ حظ چھِ پرٛاران، أمِس حظ چھُ بَنڈار۔" دوٚپُس، "أسۍ حظ چھِ پرٛاران۔" ییٚتہِ اوس نہٕ گٮ۪ونُک اِنتظام کینٛہہ۔ دوٚپُس، "مےٚ حظ چھُ گٮ۪وَن وٲلۍ تہِ گَرِ پرٛاران۔" محمد سودنٲرۍ ٲسۍ تٔمِس وَنان۔ اچھا۔ تہٕ یہِ چھُ پرٛاران اَتہِ۔ دوٚپُس، "مےٚ حظ چھِ گٮ۪وَن وٲلۍ تہِ پرٛاران۔" أسۍ حظ کھٔتۍ سٲلِم ٹرٛکہِ تہٕ گٔے سٲلِم توٗرۍ۔ اَسہِ چھُ سٲلِمو بَتہٕ کھیوٚمُت۔ أمِس دوٚپُن، یارا، ہُمِس دوٚپُن، یُس ٹرٛکہِ وول آو، تٔمِس دوٚپُن، "ژےٚ کھیٚیہِ ییٚتہِ بَتہٕ۔" کَتہِ؟ کونہِ پوٗرِ۔ سُہ کھیٛانووُن اَتہِ بَتہٕ۔ نٔمِس دوٚپُن، "ژےٚ چھُے کھیوٚن بَتہٕ تَتہِ۔" اچھا۔ أمۍ کھیوٚو تَتہِ بَتہٕ۔ اچھا، اچھا۔ یہِ چھِ اَکھ کرامات أمۍ سٕنٛز، یہِ چھِ دیٖدَن کرامات۔ اچھا، اچھا، اچھا۔ یہِ چھِ أمۍ سٕنٛز مےٚ بیٚیہِ کانٛہہ؟ دیٖدَن کرامات۔ آ، بیٛاکھ کرامات۔ سُہ چھُ أمۍ سٕنٛدِ یہِ گژھنہٕ پَتہٕ، یہِ ہسا یہِ، فوت گژھنہٕ پَتہٕ، نیٚمہِ دُنیا نقل کرنہٕ پَتہٕ چھِ اَکھ کرامات مےٚ أمۍ سٕنٛز۔ یہِ چھُم نہٕ وَننَس منٛز موقعہٕ کینٛہہ، وۄنۍ وَنہٕ بہٕ شارٹَس منٛز، مےٚ ٲس تھوڑا کہِ اَکھ کمزوٗری اَکھ۔ کمزوٗری اَکھ ٲس مےٚ، بہٕ اوسُس سخ تنٛگ گوٚمُت تَتھ منٛز، واریاہ تنٛگ۔ بہٕ چھُس پۄپھِ ہِنٛدِ بِہِتھ امبرگڑھ۔ تہٕ أتی چھُس بِہِتھ، مگر دِل مایوٗس تہٕ خۄدایَس چھُس زارٕ پار تہِ کران۔ بہٕ چھُس آرام یِوان، پٮ۪وان چھِ مےٚ نِندٕر تہٕ نِندرِ منٛز چھُ یِوان، زَن چھُ آسان لال صٲب، چھُ یِوان سون، یَتھ چھُ اَسہِ پٮ۪ٹھ کَنہِ آسان مکان ہنا اَکھ، پرٛون مکان، زَن چھِ أسۍ أتھۍ منٛز بِہِتھ، لال صٲبَس چھُ أتی بِہِتھ۔ أمۍ کوٚر مےٚ آلو، "ہو بشیرا، تَلہ یوٗرۍ وَلہٕ۔" بہٕ گوس، مےٚ کیٛاہ حظ؟ دوٚپُن، "تَموکھ اَنتا، تَموکھ نہ چھُنہٕ ییٚتہِ کِہیٖنۍ، تَموکھ اَن ژٕ۔" تہٕ مےٚ ووٚن، بہٕ درٛاس، مےٚ دوٚپمَس، "بہٕ حظ اَنہٕ تَموکھ۔" نیٚبرٕ کَنہِ وٕچھ مےٚ آرمی۔ نیٚبرٕ کَنہِ وٕچھ مےٚ گیٹَس نِش آرمی، یِم چھِ مے ژھانٛڈان۔ یِم چھِ مے ژھانٛڈان۔ مےٚ ووٚن أمِس، بہٕ پھیورُس واپَس، أمِس وَنان مےٚ زِ بہٕ نہ حظ گژھَے نہٕ اور۔ دوٚپُن، "کیٛازِ؟" مےٚ زِ نیٚبرٕ کَنہِ حظ آرمی، بہٕ درٛاس تہٕ یِم رَٹنَے مےٚ۔ یہِ چھِ یہِ واقعہ مےٚ، حالانکہِ مےٚ چھِ اوٚش یِوان۔ تہٕ دوٚپُن، مےٚ زِ نیٚبرٕ کَنہِ حظ چھِ آرمی بِہِتھ، یِم رَٹنَے مےٚ أتی۔ دوٚپُن، "نا، اَن ژٕ اَتھ یوٗرۍ۔" یہِ چھُنہٕ مےٚ یاد، یہِ کھووُر اَتھ چھا، یہِ دٔچھُن اَتھ چھا۔ أمۍ لیوٚکھ اَتھ۔ أمۍ ییٚلہِ لیوٚکھ نا، دوٚپُن، "نیر ژٕ۔" بہٕ ییٚلہِ درٛاس نا، بہٕ روٚٹہَس آرمی والیو۔ ییٚلہِ بہٕ آرمی والیو مےٚ ہوومَن اَتھ۔ دوٚپُکھ، "یہِ کُس چھُ؟" مےٚ دوٚپ، "تۄہہِ چھُو نا ناو تہِ بوٗزمُت زانٛہہ؟" دوٚپُکھ، "ہے نہ۔" مےٚ دوٚپ، "یہِ گوٚو لال صٲب آرگٔنۍ، ییٚمِس ناو۔ یہِ بَس ترٛووہَس یِمو یَلہٕ۔" ییٚلہِ بہٕ یِمو یَلہٕ ترٛووہَس، بہٕ اوسُس نا، یُس بہٕ وَنان اَمبَرگَٹٕچ دٔلیٖل چھِ، اورٕ سا خواب وَنان۔ صُبحَس چھِ مےٚ نفر یِوان، یِم چھِ مےٚ یِوان زارٕ پار کَرنہِ، "ژٕ یہِ سا گَرٕ۔" ییٖتِس کالَس چھِ مےٚ آسان یِم ژھانٛڈان۔ ییٖتِس کالَس چھِ مےٚ آسان یِم ژھانٛڈان۔ یِم کٲشِر پٲٹھۍ کیٛاہ کَرٕہَن، سُہ گٔیے دوٚیِم کَتھ۔ مگر واریاہ، واریاہ حالت ٲسۍ خراب۔ بہٕ ییٚلہِ صُبحَس ووٚتھُس، یِم حظ چھِ مےٚ یِوان پَکان چھِ، "یارا، ژٕ یہِ سا گَرٕ۔ اچھا، اچھا۔ کُنہِ تہِ صوٗرتَس منٛز چھِ ژےٚ گَرٕ یُن۔" تہٕ یہِ تہِ چھِ اَکھ واقعہ أمۍ سُنٛد۔ کَمیُک؟ اَمیُک، آ، لال صٲب۔ اچھا، جناب، تُہُنٛد کلام روٗزِن موٗجوٗد۔ تَمہِ پَتہٕ گُزریو تۄہہِ أمِس سۭتۍ 10 ؤری، لال صٲب سۭتۍ۔ وٕنیُک تام چھِ واریاہ ؤری گژھان۔ تَمہِ پَتہٕ پیٚیو تۄہہِ رہبر سٕنٛز ضوٚرَتھ بیٚیہِ۔ آ۔ پَتہٕ کُس کوٚروُن اَمہِ پَتہٕ تۄہہِ رہبر حٲصِل؟ پَتہٕ روٗز تۄہہِ باسیوا تۄہہِ کینٛہہ کمزوٗری پانَس، ییٚمہِ کِنۍ تۄہہِ رہبر؟ بِلکُل، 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 کمزوٗری ٲس۔ تہٕ کۭتیٛاہ کٲلۍ کوٚروٕ پَتہٕ یہِ نیٖرِتھ تۄہہِ؟ تی وَنہٕ نا بہٕ ژےٚ، ییٚلہِ زَن یہِ ہسا نیٚمہِ دُنیا لال صٲبُن نقل کوٚر، پَتہٕ روٗدُس بہٕ کینٛژَس کالَس، یُس بہٕ ژےٚ اوسُے اوٚتام دٔلیٖل وَنان، یۄس سا مےٚ لال صٲبُن پَتہٕ کٲمہِ منٛز یہِ دیُت، یہِ اَتھَس پٮ۪ٹھ لیٖکھِتھ۔ مطلب، اَدٕ حظ، یہِ یِہوٚے پَکناو بہٕ برٛونٛہہ۔ کۭتِس ٹایمَس پَتہٕ لال صٲبَس نِش نیٖرِتھ؟ نیٖرِتھ قریٖباً لگ بگ 10-15 ؤری۔ اچھا، 15 ؤری ترٛٲیِو تۄہہِ یَلہٕ؟ 15 ؤرین اوس بہٕ، مطلب، کوٚر نہٕ مےٚ پَتہٕ ماینڈَن کٲم؟ ماینڈَن کٲم کہِ دٮ۪ماغَن کٔر نہٕ کٲم کہِ ژٕ کَتہِ اوسُکھ تہٕ ژےٚ کوٚت چھُے گژھُن۔ اچھا، اچھا۔ روٗدُس بہٕ بیٚیہِ فرار۔ اچھا، اچھا۔ فرار۔ پَتہٕ چھِ اَکہِ دۄہ اَکھ دِلہٕ اَکھ گژھان تہٕ بہٕ چھُس اِنٹروِو اَکھ بوزان۔ سُہ چھُ سرینگرُک آسان، تٔمۍ سُنٛد چھُ مےٚ یاد کینٛہہ، کیٛاہ تامَتھ وَنیٛا تٔمۍ ناو۔ اچھا۔ یہِ چھُ اِنٹروِوَس منٛز دِوان، یہِ ہسا یہِ، ییٚلہِ اِنٹروِو چھُ وَنان، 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 تہٕ یہِ ووت کَتھ پٮ۪ٹھ؟ یہِ ووت، یہِ ہسا یہِ، یَتھ فرضِ دٲیمَس پٮ۪ٹھ۔ اچھا۔ فرضِ دٲیمَس پٮ۪ٹھ، مگر یہِ چھُنہٕ دٲیِم وَنان سیوٚد کینٛہہ، أمۍ ووٚن سِرسٕے منٛز کِتھ پٲٹھۍ۔ مےٚ آو سَمٕجھ منٛز یہِ کیٛاہ چھُ وَنان۔ مےٚ دوٚپ، مےٚ اوس یہِ پانَس نِش، مےٚ کیٛاہ گوٚو؟ اچھا، اچھا، اچھا۔ مےٚ اوس یہِ پانسٕے نِش، مےٚ کیٛاہ گوٚو؟ مےٚ کیٛازِ ژھُن یہِ ترٛٲیِتھ؟ یہِ بَنے پَتہٕ نٔو اَتھ بیٚیہِ بُنیاد۔ تہٕ اَمہِ پَتہٕ پیٚیہِ مےٚ عقل تہٕ بہٕ گوٚوُس سَمکھیٛاس تٔمِس۔ کٔمِس سَمکھیو؟ عبداللہ ڈار صٲب کٲنۍ پوٗرِس۔ اچھا، عبداللہ۔ کٔر مےٚ أمِس سۭتۍ کَتھ، پیٚیہِ مےٚ أمۍ سٕنٛز ضوٚرَتھ تہٕ پَتہٕ روٗز مےٚ شُکُر خۄدایَس کُن، أمۍ سٕنٛز روٗز مےٚ کَتھ چالوٗ، کیٛاہ روٗز کَتھ، کیٛاہ نہٕ روٗز، تہٕ روٗز مےٚ أمۍ سٕنٛزٕے پَتہٕ سربرٲہی۔ اچھا، یِمن ڈار باب چھُ۔ آ، ڈار باب، یِمن ژٕ وَنان چھُکھ۔ ڈار باب۔ تہٕ آ، یِم یہِ اوس کٔنۍ پورِ چھِ روزان؟ کٔنۍ پورِ روزان، یہِ اوس مےٚ گۄڈٕ پیوٚر بوے تہِ، تہٕ آز چھُم وۄنۍ رہبر تہِ یِہوے تہٕ بب تہِ چھُکھ یِہوے۔ سورُے کینٛہہ، سورُے کینٛہہ۔ کوٗتاہ ٹایم گوٚو أمِس سۭتۍ پَکان تۄہہِ؟ ڈار عبداللہ صٲبَس سۭتۍ؟ أمِس سۭتۍ تہِ گٔے لگ بگ زٕ ژور پانٛژھ ؤری۔ 5 ؤری۔ 5 ؤری۔ تقریٖباً چھُو تۄہہِ گٔمٕتۍ تیٚلہِ 30 ؤری لگ بگ لال صٲبنہِ پٮ۪ٹھ وٕنیُک تام۔ بِلکُل۔ 30 ؤری بِلکُل۔ برابر۔ کیٛازِ اگر تۄہہِ 10 ؤری تِمن سۭتۍ بظٲہِرَس منٛز کٔڑِو، 15 ؤری گٔے اورٕ یورٕ، زٕ پانٛژھ ؤری گٔے بِلکُل، برابر۔ بِلکُل، بِلکُل، صحیح، صحیح۔ اچھا، ٹھیٖک چھُ، گوٚو ڈاکٹر صٲبَس نِش چھِو تُہۍ وۄتھان بیٚہوان۔ ڈاکٹر صٲبَس کۭتیٛاہ طٲلب لگ بگ؟ مےٚ چھِنہٕ گرٛنٛد کینٛہہ تہٕ أمِس آسَن طٲلب 10 12 آسنَس تقریٖباً، اچھا، تقریٖباً گوٚو 10۔ میٛانہِ انداز مُطابِق۔ تُہۍ چھِو نا سَمکھان، چھِو نا تُہۍ پانہٕ ؤنۍ طٲلب بٲے بارٕنۍ چھِو نا سَمکھان؟ سَمکھان چھِ کُنہِ ساتہٕ، مگر یوٗت چھُنہٕ مطلب سَمکھان کینٛہہ۔ أمِس چھِ کیٛاہ تِمن اورٕ یہِ ہسا أڑۍ یورٕ وٲنۍ گام سایڈٕکۍ، راتھ اوس یہِ گوٚمُت یور، یہِ ہسا یہِ سرینگر کامہِ کِنۍ۔ یِمَن سۭتۍ چھُنہ نٔے نٔے ییٚلہِ آسان تہٕ یِمَن سۭتۍ چھُنہٕ گژھان رٲبطہٕ۔ اچھا، یہِ ڈار بابَس دۄہ آسان گرِ مُقرر؟ أمِس چھُ دۄہ آسان، یہِ ہسا 30 اگست۔ یہِ چھُ یِمَن لال صٲبنٕے تھوٚومُت، لال صٲبنہِ زِندگٲنی منٛز کِنہٕ لال صٲبَس پَتہٕ درٛامُت یہِ؟ نہ، أمۍ سُنٛد وَنُن چھُ، یہِ ہسا چھُ مےٚ لال صٲبَس پَتہٕ کوٚرمُت تٔمۍ سٕنٛزِ خاندارنہِ، تِکیٛازِ تٔمۍ سٕنٛز خاندارنہِ تہِ ٲس جان۔ اچھا، اچھا۔ آ، تٔمۍ چھُ واریاہ کینٛہہ کوٚرمُت اَتھ منٛز، ییٚمہِ سۭتۍ زَن لال صٲبَس تہِ چھُ تٔمِس سۭتۍ راحت ووتمُت۔ اچھا، تَمہِ پَتہٕ یُس شٲعری ہُنٛد شوق چھُ، شٲعری ہُنٛد یہِ مسلہٕ چھُ، یہِ کر ؤژھ یہِ غزل تہٕ کَمہِ ٹایمہٕ آو یہِ؟ شٲعری ہُنٛد کیٛاہ سا گوٚو؟ یہِ اوسا لال صٲبنہِ پٮ۪ٹھَے؟ نہ، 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 یہِ اوس نہٕ لال صٲبنہِ پٮ۪ٹھ کینٛہہ۔ اَدٕ یہِ چھا ڈار بابنہِ پٮ۪ٹھ؟ ڈار بابنہِ پٮ۪ٹھ۔ ڈار بابَس نِش گٔژھِتھ آیو تۄہہِ غزل کِنہٕ ڈار بابنہِ برونٛٹھ آیو غزل؟ نہ، ڈار بابَس نِش گٔژھِتھ آیہِ غزل۔ اچھا، اَسہِ گوٚو ڈار بابَس سۭتۍ یُتھ تۄہہِ رٲبطہٕ کوٚروٕ؟ آ، تَمہِ پَتہٕ آیہِ پَتہٕ لگ بگ دۄیہِ وَرِ۔ اچھا، دۄیہِ وَرِ۔ گوٚو ڈار باب چھُ جناب محترم لال صٲبُن طٲلب۔ آ، بِلکُل۔ تُہۍ تہِ چھِو ٲسمٕتۍ لال صٲبٕنۍ طٲلب۔ بِلکُل۔ پَتہٕ پیٚیو تۄہہِ ضوٚرَتھ، بیٚیہِ کمزوٗری آسیو کینٛہہ، تَمہِ پَتہٕ پیٚیو تۄہہِ ڈار بابَس نِش گژھُن۔ بِلکُل۔ گوٚو ڈار بابَس گٔژھِتھ آیو تۄہہِ غزلہٕ۔ بِلکُل۔ گوٚو رہبر چھُ وٕنکیٚس تۄہہِ یورٕ، وۄنۍ چھُنہٕ أمِس سۄتھ کینٛہہ، سُہ چھُ ظٲہِر حیات، اِنشاء اللہ رحمان آسہِ أمِس۔ تہٕ یہِ ما چھو پَتہ کۄس غزل آیہِ تہٕ تَمہِ وِزِ کۄس کیفیت گٔے ییٚمہِ وِزِ تۄہہِ گۄڈٕنِچ غزل آیو؟ گۄڈٕنِچ غزل، یِتھ پٲٹھۍ چھِم نہٕ غزل یاد کینٛہہ تہٕ مگر یہِ ہسا یہِ گۄڈٕنِچ غزل چھِ شاید شمع روے کیٛاہ چھُ تاوان، تَوَے رِوان چھُس مدنو۔ اچھا، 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 اچھا۔ شمع روے کیٛاہ چھُ تاوان، تَوَے رِوان چھُس مدنو۔ ہاں۔ غزل چھِ یِہوٚے۔ اچھا۔ اَمہِ دۄہ اوس 30 اگست اوس، 30 اگست اوس اَمہِ دۄہ، اوس أمۍ سُنٛد دۄہ چلان۔ سلام بٹ اوس یہِ ہسا یہِ راتس اَتہِ یہِ ہسا یہِ گٮ۪وان۔ اچھا، اچھا، اچھا۔ تہٕ مےٚ گوٚو اَمہِ دۄہ کۄکر بانہِ پٮ۪ٹھ۔ سلام صٲب، سلام صٲب پارِ بٔلۍ؟ آ، سلام صٲب پارِ بٔلۍ۔ حٲجن چھُ روزان۔ حٲجن چھُ یُس روزان۔ اَمے دۄہ گٔے مےٚ أمۍ سٕنٛدِ کٲشِر پٲٹھۍ، أمۍ سٕنٛدے سۭتۍ، شُکُر خۄدایَس کُن تہٕ خۄدا کٔرِنۍ تٔمِس تہِ رحم۔ أمۍ کوٚر، أمے آیہِ اَمہِ دۄہ محفِل تہِ، تہٕ مےٚ گوٚو أتھۍ منٛز کیفیت۔ اچھا۔ بڑے مےٚ کیفیت۔ اَمہِ برونٛٹھ اوس مےٚ گژھان یورٕ کٕن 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 اوس مےٚ گژھان اَمہِ برونٛٹھ، رٮ۪تھ زٕ رٮ۪تھ یا ؤری برونٛٹھ اوس گژھان، مگر یہِ اوس نہٕ مےٚ ذہنَس یاد روزان کہِ بہٕ کیٛاہ چھُس وَنان کیٛاہ نہٕ۔ اَمہِ دۄہ گٔے مےٚ زیادَے کیفیت سُہ پٮ۪ٹھ۔ ییٚلہِ یہِ اَتہِ بہٕ درٛاس، أمِس ووٚنُم، "بہٕ تَرَے گَرٕ"، بہٕ آس گَرٕ، مےٚ روٗد یہِ گژھان، گژھان۔ بہٕ لوٚگُس أتھۍ سۭتۍ دۄہَس۔ شام تام چھُس بہٕ أتھۍ سۭتۍ۔ مےٚ ہسا گٔے یہِ غزل ہسا آیہِ مےٚ، اَمہِ برونٛٹھ آیہِ اَکھ غزل، تَمہِ برونٛٹھ آیہِ کینٛہہ بنٛدٕے۔ حالانکہِ سُہ چھُ مےٚ پَتہٕ واریاہ گیومُت، تَتھ پیٚیہِ واریاہ بنٛد پَتہٕ ترٛاوٕنۍ تہِ، تِکیٛازِ سُہ گٔیو واریاہ زیوٗٹھ۔ تہٕ آیہِ تَمے کینٛہہ بنٛد۔ سُہ ییٚلہِ ترٛٲو مےٚ أتی تہٕ آیہِ مےٚ یہِ غزل، یِہوٚے شمع روے کیٛاہ چھُ تاوان۔ کُس تام یہِ چھُ یِہوٚے تہٕ یہِ ہسا یہِ آیہِ مےٚ یہِ شامَن بٲگۍ۔ پَتہٕ چھُس بہٕ شامَن بٲگۍ چھُس بہٕ اور گژھان، أمِس بہٕ وَنان کِتھ یِم درٛایا پٔژھۍ ؤژھۍ وغیرہ ہُہ یہِ، یہِ چھُ دَپان آ۔ أمِس ووٚنُم مےٚ زِ یِتھ پٲٹھۍ گٔے۔ دوٚپُن شُکُر پر خۄدایَس کُنَتھ تہٕ کیٛاہ تہٕ وۄنۍ گژھِ۔ تہٕ یہِ گوٚو شُروٗعات۔ پَتہٕ روٗد بہٕ شُکُر خۄدایَس کُن، پَتہٕ اوسُس بہٕ دۄہَس زٕ ترٛےٚ اوس مےٚ گژھان ژور تہِ بعضے أتھۍ سۭتۍ۔ اچھا، اَتھ چھا کانٛہہ ٹایم مُقرر اَتھ غزلہِ؟ نہ، نہ، اَتھ چھُنہٕ ٹایم، چھُنہٕ مُقرر اَتھ کٕہٕنۍ۔ یہِ چھا یِوان اورٕ، اَتھ چھُنہٕ ٹایم مُقرر؟ نہ، ٹایم چھُنہٕ مُقرر کینٛہہ، یہِ چھُ اورَے۔ زیادٕ پَہَن کٲشِر پٲٹھۍ، یہِ چھا تنہٲیی منٛز یِوان کِنہٕ عامَس منٛز؟ نہ، نہ، یہِ چھُ تنہٲیی منٛز زیادٕ گژھان۔ اَدٕ عامَس منٛز چھُنہ ہٮ۪کان گٔژھِتھ یہِ؟ عامَس منٛز تہِ چھُ ہٮ۪کان گٔژھِتھ، مگر یہِ چھُنہٕ ہٮ۪کان پانہٕ اَمہِ ساتہٕ یِم چیٖز پَتہٕ عیان کٔرِتھ کینٛہہ۔ کۄس کیفیت چھِ اَمہِ وِزِ گژھان؟ اَمہِ ساتہٕ چھِ یِہوٚے کیفیت گژھان، مطلب، روے چھِ، مطلب، یِتھ پٲٹھۍ زَن سُہ اَکھ محسوٗس اِنسان چھُ گژھان، چھُنہ کُنہِ جایہِ گژھان محسوٗسی کانٛہہ کُنہِ قٕسمہٕ یا کانٛہہ نۄقصان چھُ گژھان، چھُنہ پَتہٕ گژھان یِہوٚے مایوٗس ہیوٗ۔ روزان چھِ أتھۍ سونٛچَس سۭتۍ، ہے، ہُہ گوٚو یہِ۔ یِتھَے پٲٹھۍ چھُ گژھان اَکھ مایوٗسی اَمہِ ساتہٕ پٲدٕ۔ یہِ چھُ آسان أمِس، یہِ چھُنہٕ سَنان پَتہٕ، یہِ کیٛاہ چھُ یورٕ کَنہِ وَنان، یہِ کیٛاہ چھُ یورٕ کَنہِ وَنان۔ أمِس چھُنہٕ یہِ ذہنَس منٛز یِوان کینٛہہ۔ تیٚلہِ چھا اَمیُک معنی یہِ کہِ اِنسانَس ہٮ۪س ہوش آسان برابر، تہٕ مگر ہٮ۪س ہوش چھُ کُس تام نِوان؟ نِوان۔ کُس تام چھُ نِوان؟ کُس تام چھُ ہٮ۪س ہوش نِوان۔ کُس تام چھُ ہٮ۪س ہوش۔ پَتہٕ آسان مٲیِل اِنسان تٔتھۍ کُن گوٚمُت۔ بِلکُل۔ یہِ چھا پانَس خبر آسان أسۍ کیٛاہ چھِ وَنان؟ یہِ چھُنہٕ پانَس، چھُنہٕ دٮ۪مٲغی چھِنہٕ یہِ پانَس پَتہ آسان کینٛہہ، البتہ کُس تام چیٖز چھُ أنٛدرٕ کرٛٮ۪کہٕ دِوان۔ اچھا، اچھا۔ عاشق ژھانڈان معشوق۔ عاشق ژھانڈان معشوق۔ اچھا۔ غزل ما چھو کانٛہہ یاد آمُت؟ یِتھ پٲٹھۍ چھِنہٕ مےٚ روزان یاد کینٛہہ۔ آ، یہِ چھُ وَنان، مےٚ چھَنہٕ یِتھ پٲٹھۍ، بہٕ زَن وَنہٕ تۄہہِ چھُو نہ پوٚرمُت پانہٕ کینٛہہ؟ کِہیٖنۍ، بہٕ چھُس اَن پَڑھ، ٹوٹَل اَن پَڑھ۔ الف چھُنہٕ مےٚ پوٚرمُت۔ تہٕ یہِ، یُتھُے تۄہہِ یہِ غزل چھُ، تۄہہِ کُس چھُو یہِ لیکھان؟ وۄنۍ چھُ مےٚ برونٛٹھ ووٚن مےٚ، بہٕ اوسُس أمِس یہِ ہسا یہِ وَنان، مےٚ چھِ یِوان یِتھ پٲٹھۍ، پَتہٕ حظ چھِم گژھان مٔشتٕے۔ پَتہٕ چھُ مےٚ موبایل۔ اچھا، تُہۍ چھِو موبایلَس منٛز ریکارڈِنٛگ؟ آ، بہٕ چھُس موبایلَس منٛز کران ریکارڈِنٛگ۔ تہٕ لیکھان کُس؟ لیکھان چھُ مےٚ پَتہٕ یہِ بَچہٕ چھُ مےٚ مٔنٛزِم یہِ اعجاز احمد لون، یُس زَن اعجاز بشیٖر چھُ لیکھان۔ اچھا۔ تہٕ سُے چھُ پَتہٕ اورٕ یِوان تہٕ لیکھناوان چھُس بہٕ أمۍ سٕے اَتھِ۔ اچھا، گوٚو اعجاز صٲب چھُو تۄہہِ لٔڑکہٕ؟ آ، وارٕ کارٕ، یِہوٚے چھُ تۄہہِ لیکھان یہِ کِتاب۔ بِلکُل۔ اچھا، بیٚیہِ چھُو تۄہہِ کِتاب تہِ چھٲومٕژ؟ اہن حظ، کِتاب چھِ چھٲومٕژ۔ آ۔ ییٚمیُک ناو چھُ؟ ناو چھُ عشقہٕ دود۔ عشقہٕ دود۔ کوٗتاہ ٹایم گوٚو اَتھ چھٲپمٕتِس؟ اَتھ حظ گوٚو، مٲنۍ تو یِمَے زٕ ژور پانٛژھ رٮ۪تھ۔ پانٛژھ رٮ۪تھ گوٚو تۄہہِ اَتھ چھٲپمٕتِس؟ اہن حظ، بیٚیہِ۔ یہِ کٔمۍ چھِ چھٲپمٕژ؟ یہِ چھِ چھٲپمٕژ بشیٖر احمد اجسی۔ اچھا، اجسی بشیٖر احمد۔ آ۔ تِمو چھِ واریاہ کِتاب چھاپمَژٕ۔ اہن حظ، اکثر چھِ تِم چھِ لال صٲبٕنۍ تہِ چھاپمَژ۔ تٔمۍ چھِ واریاہَن، یہِ ہسا، صوٗفی بُزرگَن ہٕنٛز چھاپمَژ۔ أتھۍ أمۍ سٕے منٛز، یہِ ہسا، أمۍ سٕے اَتھِ چھاپنٲو مےٚ أمِس، یہِ ہسا یہِ، پنٛنِس أمِس رہبر سٕنٛز تہِ۔ کۭژاہ غزلہٕ چھِ تقریٖباً یَتھ منٛز؟ اَتھ منٛز حظ چھِ تقریٖباً 90۔ 90 چھِ؟ 90 غزلہٕ چھِ اَتھ منٛز۔ آ، یہِ چھُ ہاوان 210 کِنہٕ 211 پیج چھُ یَتھ پٮ۪ٹھ۔ 211 پیج۔ اچھا باب، مۄختصرن وَنو تۄہہِ بہٕ کَتھ، کیٛازِ وٕنکیٚس چھُنہٕ ٹایم تہِ تیوٗت کینٛہہ، کَتھ کینٛہہ۔ زیادٕ چھُنہٕ وۄنۍ گژھُن ضوٚرَتھ کینٛہہ، ٹایم تہِ چھُ، ٹایمُک چھُ پابنٛد سٮ۪ٹھاہ روزُن۔ مےٚ ؤنۍ تو یہِ شریعت، طریٖقت، حقیٖقت تہٕ معرفت چھِ کیٛاہ؟ شریعت چھُ پانسٕے نِش اِنسانَس۔ یہِ کیٛاہ چھُ پانَس نِش، چھُ کیٛاہ؟ یہِ چھُ لِباس۔ ٹھیٖک۔ شریعت چھُ لِباس۔ بے شک، یہِ لِباس چھُ کیٛاہ؟ لِباسٕے چھُ، برابر چھُ۔ یہِ لِباس کَتھ رنٛگَس منٛز دِمو أسۍ نٮ۪بر، اگر شریعت چھُ یہِ لِباس؟ اگر زَن اَتھ زیادٕ سَنو تہٕ یہِ چھُ گژھان پَتہٕ، ژےٚ چھے پَتہٕے، پَتہٕ چھُنہٕ چانہِ وانہٕ یہِ ہسا یہِ سَنہِ واسطہٕ کینٛہہ، تِکیٛازِ تیٚلہِ چھِ یہِ تَلوار اَتہِ بُتھِ پَکُن، تیٚلہِ چھِ تَلوارِ سۭتۍ کانٛہہ یہِ ہسا یہِ تھاوٕنۍ گردنہِ پٮ۪ٹھ۔ اس لیے چھُ شریعت چھُ شریعتٕے، نِماز۔ برابر۔ نِماز، شریعت اگر ٹھیٖک چھُ، نِماز۔ ٹھیٖک چھُ، گوٚو لِباس۔ یہِ طریٖقت کیٛاہ؟ طریٖقت چھِ طریٖقہِ نبی۔ صلی اللہ علیہ وسلم۔ تہٕ یہِ حقیٖقت کیٛاہ چھُ؟ حقیٖقت چھُ زانُن۔ وٕچھُن یہِ کیٛاہ چھُ۔ حقیٖقت چھِ تی، مطلب، یہِ چھُ یہِ ہسا لطیف صٲب برونٛٹھ کَنہِ۔ یہِ چھُ لطیف صٲب۔ یہِ چھُ حقیٖقت۔ یہِ چھُ حقیٖقت۔ حقیٖقت۔ یہِ معرفت چھُ کیٛاہ؟ معرفت چھُ محبت، بٲگرات۔ اچھا، اچھا۔ یہِ چھُ چیوٚن۔ اچھا، اچھا۔ یہِ چھُ چیوٚن تہِ تہٕ چاوُن تہِ۔ چاوُن تہِ۔ چلو، ٹھیٖک، ٹھیٖک، ٹھیٖک چھُ۔ اچھا باب، مےٚ ؤنۍ تو تُہۍ اَکھ چیٖز، کوٗتاہ سٹرگل چھُ پٮ۪وان اَتھ پٮ۪ٹھ کَرُن؟ کیُتھ چھُ بَنان یہِ صوٗفی، ییٚمِس وَنو صوٗفی؟ صوٗفی کَتھ چیٖزَس وَنو؟ صوٗفی کیُتھ گژھِ آسُن؟ صوٗفی گژھِ آسُن، مٲنۍ تو تُہۍ، سفید پَلو چھٔلِتھ۔ اچھا، اچھا، اچھا۔ صوٗفی۔ صوٗفی۔ صوٗفی ییٚلہِ سفید آسہِ، اَتھ ہیٚکہِ داغ تہِ أژِتھ، کیٛاہ اَتھ ژھٕنہِ یہِ اَصٕل تہِ، خراب تہِ، فُراک تہِ، اَتھ ہیٚکہِ داغ تہِ أژِتھ تیٚلہِ صوٗفی۔ داغ سُہ چھُنہ حٮ۪س کَرُن، صوٗفی گوٚو نہ سُے، أمِس گژھِ نہٕ داغ لَگُن کینٛہہ۔ بہٕ چھُس سۄے کَتھ وَنان، ییٚلہِ صوٗفیَس نِش أسۍ گژھو، اَتھ یی اَکھ جان اِنسان تہِ، اَکھ خراب اِنسان تہِ۔ کیٛازِ؟ یہِ چھُ یَکسانُک آسان صوٗفی۔ صوٗفی معنی چھُ کیٛاہ؟ صوٗفی کیُتھ گژھِ آسُن؟ بہٕ چھُس نہ وَنان، سُہ گژھِ نہ آسُن صاف، صوٗفی گژھِ آسُن صاف۔ صاف تہٕ پاک۔ صاف۔ گوٚو نہ، مطلب تَمہِ پَتہٕ یہِ صاف تہٕ پاک ترٛےٚ چھُ کیٛاہ یہِ صوٗفی؟ تۄہہِ ووٚنوُ صاف تہٕ پاک۔ اِنشاء اللہ رحمان، صوٗفی چھُ صاف تہٕ پاک۔ تہٕ بعض وقت چھِ داغٕچ تہِ خطرات آسان۔ تَمے ووٚنُکھ، کوٗتاہ چھُ پٮ۪وان اَتھ پٮ۪ٹھ سٹرگل کَرُن۔ حٮ۪س۔ کوٗتاہ حٮ۪س تہٕ ہوش کوٗتاہ چھُ پٮ۪وان۔ واریاہ حٮ۪س، واریاہ حٮ۪س۔ اَتھ چھُ تھاوُن واریاہ خیال۔ اَتھ چھُنہٕ تھاوُن دُنیٲیی خیال تہِ۔ اچھا، اچھا۔ اَتھ یِیَس ناپاک تہِ پاک تہِ، صاف تہِ ناصاف تہِ۔ اچھا، اچھا۔ مگر وۄنۍ چھےٚ نہ بیٛاکھ چیٖز، اگر اورٕ دِلبٔدی تہِ آو، تٔمِس سۭتۍ تہِ چھِ اَتھٕ واس کَرُن۔ بِلکُل۔ اگر آسان اَصٕل آو، تٔمِس سۭتۍ تہِ چھِ اَتھٕ واس کَرُن۔ بِلکُل۔ اگر آسان خراب آو، أمِس سۭتۍ تہِ چھِ اَتھٕ۔ بِلکُل، أمِس گژھِ نہٕ باسنُے اَتھ، مطلب، أمۍ چھُ مےٚ راتھ کوٚرمُت کینٛہہ، یہِ أمِس کیٛاہ دِمہٕ دَکہٕ، یہِ چھُ کوٚرمُت راتھ، یہِ ہسا یہِ، خٲر تہٕ أمۍ رَٹن پانَس سۭتۍ، نہ، أمِس گژھِ نہٕ یہِ نظر آسٕنۍ کینٛہہ۔ أمِس گژھِ آسُن یَکسان، مطلب، یہِ گژھِ آسُن کُنُے۔ گوٚو نا آسان، تَتھ وَننُک مقصد چھُ، صوٗفی چھُ اَکھ دٔریاو۔ دٔریاو ترٛٲیِتھ، وٮ۪نَر ترٛٲیِتھ، یِم سٲلِم چیٖز ترٛٲوِتھ، یِم کۄلہٕ ترٛٲوِتھ، یِم پاز ترٛٲوِتھ، کرٛیٖلۍ ترٛٲوِتھ، یہِ کیٛاہ اکھ سمندر۔ سمندر، سمندرس منٛز پرٛٮ۪تھ کینٛہہ چیٖز سرٛپان۔ گوٚو صوٗفی گژھِ سمندر آسُن، یتھ منٛز پرٛٮ۪تھ کینٛہہ سرٛپہِ۔ اتھ منٛز گژھِ سفید تہِ، پرٛٮ۪تھ کانٛہہ چیٖز، پرٛٮ۪تھ کانٛہہ چیٖز۔ موٚکُر تہِ، أمِس چھُ طاقت آسان۔ بِلکُل۔ تہٕ یہِ صوٗفی بنُن چھُ سہل کِنہٕ دُشوار؟ صوٗفی بنُن چھُ کیٛاہ؟ صوٗفی بنُن چھُ مُشکِل۔ اچھا، اچھا۔ صوٗفی بنُن چھُ مُشکِل۔ گوٚو صوٗفی بنُن چھُ دُشوار۔ وۄنۍ چھُو تۄہہِ غزل۔ اَتھ چھُ دَرُن۔ اچھا، اچھا۔ اَتھ چھُ دَرُن۔ اچھا، تۄہہِ ما پانَس طٲلبہ وٲلبہ کینٛہہ؟ اَدٕ حظ، بہٕ حظ وٕنہِ پانہٕ طٲلبٕے تہٕ مےٚ کَم حظ طٲلب گٔے پٲدٕ۔ اچھا، چھُ نہ بنان، تہِ چھُ بنان۔ خبر۔ اچھا۔ اچھا، ؤنۍ تو، تُہۍ لاسٹَس پٮ۪ٹھ کٔرۍتو سانہِ خٲطرٕ یہِ دُعا، یُس اَتہِ کامہِ روزِ۔ بیٚیہِ ؤنۍ تو کانٛہہ میسیج یَتھ لۄکٹِس عوامَس، یُس یہِ اَسہِ نوٚو یوٗتھ چھُ، یِہِنٛدِ خٲطرٕ ؤنۍ تو مشورٕ۔ بہٕ چھُس لۄکٹٮ۪ن یوٗتھَن ہٕنٛدِ خٲطرٕ تہٕ عامَن ہٕنٛدِ خٲطرٕ چھِنہٕ اَمہِ وَتہِ وغٲر کانٛہہ وَتھ۔ اچھا، اچھا، اچھا۔ صرف چھُ اَتہِ ژھانٛڈُن خۄدا تہٕ خۄداے سُنٛد رسوٗل۔ صلی اللہ۔ سُے اَکہِ رنٛگہٕ ژھٲنٛڈن یا بیٚکہِ رنٛگہٕ ژھٲنٛڈن۔ مگر ژھانٛڈُن گوٚژھ اَمے رنٛگہٕ، تِکیٛازِ راہبر چھُ لٲزِم۔ کُنہِ تہِ چیٖزَس چھُ راہبر لٲزِم۔ چاہے کُس تہِ کار اِنسان کَرِ، زٔمیٖندار زٔمیٖندٲری ہیٚچھِ، أمِس گژھِ آسُن ہیٚچھناوَن وول۔ سُہ چھُ آسان مول، بے شک۔ پیٚتٕر، مطلب یِم زَن پرٛٲنۍ اۄستاد۔ بے شک۔ پیٖر چھُ اۄستاد۔ پیٖر چھُنہٕ بیٚیہِ کانٛہہ، سُہ چھُ اۄستاد۔ أسۍ چھِ وَنان راہبر۔ راہبر چھِ أسۍ وَنان تھزرَس۔ اَوا۔ وۄستاد چھِ وَنان تٔمِس یُس زَن کار کانٛہہ ہاوِ۔ اَوا۔ چاہے سُہ کُس تہِ کٲم آسہِ، تٔمِس ییٚلہِ سُہ ہاوِ، سُہ گوٚو وۄستاد۔ برابر۔ اس لیے چھُ وۄستاد چھُس لٲزمَن۔ وۄستاد سۭتۍ چھُ واتان اِنسان کُنہِ نتیٖجَس۔ اچھا، اچھا۔ لۄکٹِس عوامَس چھُس بہٕ وَنان، لۄکٹٮ۪ن جوانَن تہِ چھُس بہٕ وَنان، گُزٲرِش کران، تہٕ أتھۍ سۭتۍ روٗزتو۔ یِم وٕنکیٚس یِم واریاہ کامہِ کران، واریاہ ڈرٛگس چھِ گژھان، غلطی چھِ گژھان، یِم چیٖز ترٛٲوتو۔ اَصلٕچ وَتہِ کُن۔ اَصلٕچ وَتہِ کُن ییٖتو۔ اَصلٕچ وَتہِ کُن۔ چلو ٹھیٖک۔ اچھا، لاسٹ نۄقطہٕ رژھا۔ یِم عناصر چھِ، عناصر چھِ ژور۔ عناصر ژور۔ یہِ چھُ شریعت، یہِ چھُ قرآن۔ اَتھ چھُنہٕ منٛدچھُن۔ یہِ چھُ، کیٛازِ ژوروے چیٖزو سۭتۍ بَنیو بنی آدم۔ بنی آدم بَنیو۔ تہٕ یِم ژور عناصر گژھن تیٚلہِ اِنسانَس کھڑا آسنہِ۔ گژھن نا کھڑا؟ ژۄنوَے گژھن۔ گژھن کھڑا آسنہِ۔ تہٕ وۄنۍ کٔرۍتو سانہِ خٲطرٕ دُعا، تہٕ یُس اَسہِ کامہِ روزِ، کیٛاہ چھُ؟ خۄدا کٔرِن سانہِ خٲطرٕ یہِ رُت گژھِ۔ آمیٖن۔ خۄدا تھٲیِن سٲلمَن وارٕ۔ آمیٖن۔ خۄدا کٔرِنۍ اَسہِ رٲضۍ۔ آمیٖن۔ خۄدا کٔرۍتَن پَنُن ہدایت۔ آمیٖن۔ اَسہِ دیٖتَن تار پٔتمیو گَریو۔ آمیٖن، آمیٖن۔ ایٖمان کٔرۍتَن عطا۔ آمیٖن دۄشوٕنی۔ سٲلمَن کٔرۍتَن عطا۔ آمیٖن۔ اَسہِ تہِ کٔرۍتَن عطا۔ سبحان رب العزت۔ اَدٕ حظ، السلام علیکم۔ السلام علیکم۔